تاب تابان زوٗنس انوارِ محمد۔ الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، قال الله تعالى في الكلام المتين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين، لا شريك له، وبذلك أمرت وأنا أول المسلمين. وقال النبي صلى الله عليه وسلم، وعن أنس رضي الله تعالى عنه قال: صحا رسول الله صلى الله عليه وسلم بكبشين أملحين أقرنين ذبحهما بيده وسمى وكبر، قال: رأيته واضعا قدمه على صفاحها. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، بے حد فضل تہٕ کرم احسان رب ذوالجلال سُنٛد، ییٚمۍ رب ذوالجلال اَسہِ مبارک دۄہ نصیٖبس منٛز کٔرۍ۔ سٮ۪ٹھاہ فضیلت وٲلۍ ایام، ماہ ذی الحجُک گۄڈنیُک عشرہ شروع گوٚمُت۔ اللہ دِیِن یِمن ایامن منٛز پوٗرٕ عمرِ سُنتن مطابق زندگی گُزارنُک توفیق۔ یِمن دۄہن سۭتۍ چھُ اعمال کینٛہہ خاص کٔرمٕتۍ اللہ تعالیٰ ہن۔ اکھ عمل چھُ قربٲنی، بیٛاکھ عمل چھِ حجٕچ عبادت، بیٚیہِ چھُ روزٕ، بیٚیہِ چھِ ایام تشریق، یَتھ منٛز أسۍ تکبیرات تشریق چھِ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ گویا 9 ذی الحجہ صبحٕچ نمازِ پٮ۪ٹھ گژھن یِم شروع، 13 ذی الحجہ عصر نمازِ تام چھِ یِم 23 تکبیٖر یِوان۔ یِم تکبیٖرات ادا کرٕنۍ فرض پتہٕ چھُ واجب بآواز بلند۔ خواتیٖنن تہِ چھِ یِتھے کٔنۍ یِم تکبیٖرات ادا کرٕنۍ، لیکن تِم کرن پست آوازِ منٛز یِم تکبیٖرات ادا۔ وَنُن گژھِ گرس منٛز خواتیٖنن کہِ ہر فرضہٕ پتہٕ، یعنی 9 ذی الحجہ صبحٕچ نمازِ پٮ۪ٹھ 13 ذی الحجہ عصر نمازِ پٮ۪ٹھ گژھن اختتام یِم 23 تکبیٖر۔ ہر فرضہٕ پتہٕ اَکہِ پھِرِ پَرُن چھُ، اَکہِ پھِرِ پَرُن واجب۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ گوٚو یِمن ایامن منٛز آیت پاک تہِ یُس مےٚ تلاوت کٔر، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، پننِس اُمتس، میانٮ۪ن بندن، تُہنٛدِ نمازِ ہُنٛد مقصد، تُہنٛز قربٲنی۔ قل إن صلاتي، بے شک میٲنۍ نماز، ونسكي، بے شک میٲنۍ قربٲنی، ومحياي، اور میون زِندٕ روزُن، ومماتي، میون موت، یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ زٕ چیٖز چھِ، گۄڈٕنِکۍ نماز، دوٚیِم چیٖز چھُ قربٲنی۔ نمازِ منٛز گژھِ یِہے نیت آسٕنۍ کہِ بہٕ چھُس نماز پران، مےٚ گژھِ رٲضۍ گژھُن حضرت اللہ جل شانہ۔ زندگی ہٕنٛز ہر کانٛہہ کٲم، سُہ نماز ٲسِن، تِم روزٕ ٲسِن، سُہ زکوٰۃ ٲسِن، سُہ حج ٲسِن، تِم نیٚبرِم معاملات ٲسِن، سُہ معاشرتی زندگی ٲسِن، تِم اخلاقیات ٲسِن، یِم سٲری چیٖز گژھن آسٕنۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ سٲنۍ کانٛہہ تہِ عمل اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ، سُہ چھُ رۄب سٕنٛدِس بارگاہَس منٛز قابلِ قبوٗل۔ تَتھ چھُ اللہ شرفِ قبوٗلیت عطا کران۔ اللہ کٔرِن اَسہِ سارنٕے نیک اعمالن پٮ۪ٹھ شرفِ قبوٗلیت عطا۔ ونسكي، یِتھَے کٔنۍ چھِ قربٲنی، خوٗن بہاوُن، جانور ذبح کرُن۔ وَنے کانٛہہ شخص، بہٕ ہسا تُلہٕ یِم پونٛسہٕ، بہٕ ہسا کرٕ غریٖبس مدد۔ نہ، اتھ موقعس پٮ۪ٹھ چھُ خوٗن بہاوُن، جانور ذبح کرُن، عملہِ سۭتۍ اَمیُک ثبوٗت دیُن۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز پسندیدہ عمل۔ سُہ چھُ پتہٕ اَمہِ علاوٕ غربان مدد کرُن، مساکیٖنن مدد کرُن، سُہ چھُ اَمہِ علاوٕ۔ لیکن یِمن دۄہن سۭتۍ یہِ عمل خاص، قربٲنی ہٕنٛز عمل، جانور سُنٛد خوٗن بہاوُن۔ حدیث منٛز فرمو نبی کریم صلی اللہ علیہ وسلم، ما عمل ابن آدم من عمل يوم النحر أحب إلى الله من إهراق الدم۔ ابن آدم کی سب سے پسندیدہ عمل سُہ چھُ قربٲنی ہٕنٛدۍ دۄہ جانور ذبح کرُن، جانور سُنٛد خوٗن بہاوُن۔ وإن الدم، خوٗن چھُ آسان وُنہِ زٔمیٖن پٮ۪ٹھ پتھر پٮ۪نَے، رۄب سٕنٛدِس بارگاہس منٛز چھِ شرفِ قبوٗلیت عطا گژھان۔ اللہ کٔرِن شرفِ قبوٗلیت عطا۔ قیامت کہِ دۄہ یی جانور، یِم چیٖز أسۍ أمِس یہِ ترٛٲوِتھ چھِ ژھٕنان، ضایع چھِ کران، أمۍ سُنٛد فضلہ، گوبر وغیرہ، أمۍ سٕنٛدۍ پڑٕنۍ، أمۍ سٕنٛدۍ ہٮ۪نٛگ، أمۍ سٕنٛز جتھ، اوٗن وغیرہ، یِم سٲری چیٖز قیامت کہِ دۄہ دِیہِ اَمہِ کِس أکِس أکِس جُزس بدلہٕ اللہ تعالیٰ اجر تہٕ ثواب۔ گوٚو، یہِ چھُ سُہ چیٖز یُس یہِ ضایع چھِ، ترٛٲوِتھ چھِ ژھٕنان، دٲرِتھ چھِ ژھٕنان۔ یہِ گوٚو اَمیُک مقام، یُس وۄنۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ خوٗن یی بہاونہٕ، اَتھ کوتاہ اجر چھُ، یہِ کۭژاہ فضیلت تہٕ واجیٚنۍ عمل چھِ۔ عمل چھُ اللہ۔ پٔتمہِ پھِرِ تہِ ووٚن مےٚ، یعنی ٹٲٹھِس پیغمبرس ییٚلہِ اُمتس پٮ۪ٹھ حج فرض گوٚو، گۄڈٕنیُک قائد سوٗزُکھ بنٲوِتھ حضرت ابوبکر صدیق رضی اللہ عنہ۔ تِمن دِژٕکھ 100 ژھاوجہِ سۭتۍ۔ پتہٕ ییٚمہِ ساتہٕ پانہٕ نیوٗکھ تشریٖف، تَمہِ ساتہٕ تُلِکھ 100 اوٗنٹ سۭتۍ۔ 100 اوٗنٹن ہٕنٛز قۄربٲنی کٔر آنحضرت رسول۔ 63 اوٗنٹ کٔرِکھ پننہِ مُبارک اَتھٕ سۭتۍ قۄربان۔ باقی فرمووُکھ حضرت علی صٲبس، وۄنۍ کٔرِو تُہۍ قۄربان۔ پانے کٔرِو انداز، حالانکہ ٹٲٹھِس پیغمبرس برونٛہہ کنہِ تہِ ٲس غُربتُک مسلہٕ۔ زٕ زٕ رٮ۪تھ ٲسۍ گژھان، چوٗلے اوس نہٕ دزان۔ تمہِ ساتہٕ تہِ ٲس صحابن تنگی تہٕ غُربت۔ مگر یہِ چھُ سُہ اکھ عمل اکھ، ییٚتہِ نہٕ پتھ روٗزۍ آنٛہہ حضرت صلی اللہ علیہ وسلم۔ مدینس منٛز کوٚرُکھ 10 ؤرین قیام، 10 ؤرین قیام، 10 سنین یضحی، برابر روٗدۍ قربٲنی کران جناب رسول اکرم۔ یہِ چھُ سٮ۪ٹھاہ تھٔز عمل، بوٚڑ عمل، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز پسندیدہ عمل، قربٲنی ہٕنٛدِ دۄہ جانور سُنٛد خوٗن وہاوُن۔ دراصل یُس یہِ قربٲنی، یہِ چھُ درٛامُت قربان منٛز۔ اَمیُک مطلب گوٚو، اِنسان چھُ اللہ تعالیٰ سُنٛد قُرب حٲصِل کران یہِ عمل کٔرِتھ۔ مےٚ گٔژھ نزدیٖکی حٲصِل گژھٕنۍ پننِس رۄب سٕنٛز۔ بیٚیہِ چھِ ییٚتِکۍ عقل بالائے طاق تھاوٕنۍ۔ حالانکہ باقین چیٖزن منٛز چھِ یِوان اَسہِ کُنہِ ساتہٕ مصلحت بوزنہٕ، تَتہِ چھِ فوٲیِد یِوان بوزنہٕ، مگر ییٚتہِ چھِنہٕ بظٲہِر فٲیدٕ باسان کینٛہہ۔ کرور بوٚدُے رۄپیہِ، اربہٕ بوٚدُے رۄپیہِ، مطلب خوٗن بہٲیِتھ جانورن ہُنٛد، اَمہِ پتہٕ خوٗن گنٛدٕ نالیو مٔنٛزۍ وسان۔ ییٚلہِ أسۍ غور کرو، اَمہِ عملہِ سۭتۍ کیٛاہ چھِ اصلی بنٛدٕ حٲصِل کران؟ اللہ تعالیٰ سُنٛد قُرب حٲصِل کران۔ ییٚتہِ چھِ عقل بالائے طاق تھاوٕنۍ۔ کُنہِ جایہِ چھِ کینٛہہ فوٲیِد اَسہِ سمجھس منٛز یِوان۔ أسۍ چھِ نماز پران، نمازِ منٛز چھِ ظٲہری فوٲیِد اَسہِ حٲصِل گژھان۔ جسمٲنی ورزش چھِ گژھان۔ پٔتمہِ پھِرِ ووٚن أکۍ ڈاکٹرن، دوٚپُن، یہِ ہسا یہِ، یُس ہسا نمازِ منٛز سجدٕ چھِ کران، سجدس منٛز چھُ سورُے باڈی ہُنٛد خوٗن کلس منٛز وسان۔ اتھ حظ چھِ پنٕنۍ فوٲیِد، اتھ چھِ پنٕنۍ فوٲیِد۔ اللہ اکبر۔ بٮ۪مارِ دوٗر گژھان۔ یا یِتھَے کٔنۍ روزٕ چھِ أسۍ تھاوان۔ أکۍ ماہر ڈاکٹرن ووٚن، یُس شخص یژھان آسہِ، بہٕ گوٚژھُس کینسر کہِ دادِ نِش بچُن، تٔمِس چھُ کم سے کم ؤریَس منٛز 20 پٮ۪ٹھ 30 دۄہ روزٕ تھاوُن، یعنی فاقہٕ تھاوُن پنُن پان۔ اَسہِ ووٚن اِسلامن، رٮ۪تس تھٲیِو ماہِ رمضانس روزٕ۔ 12 رٮ۪تن منٛز اکھ رٮ۪تھ روزُن رٮ۪تھ۔ گویا ڈاکٹر چھِ آز ونان، اَسہِ چھُ 1400 ؤری برونٛٹھ فرمومُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اَتہِ تہِ چھِ فٲیدٕ فِکرِ تران۔ یِتھَے کٔنۍ حج چھِ کران، تَتہِ تہِ چھِ کینٛہہ چیٖز ذہنس منٛز یِوان۔ مگر قربٲنی منٛز ییٚتہِ چھِ عقل بالائے طاق تھاوٕنۍ۔ اَتہِ کیٛاہ فٲیدٕ چھِ؟ اَتہِ چھُ گۄڈٕنیُک فٲیدٕ، یہِ چھُ قربٲنی سۭتۍ قُرب حٲصِل کران، اللہ تعالیٰ سٕنٛز نزدیٖکی حٲصِل کران۔ جانور سُنٛد خوٗن بہاوُن۔ اوے ووٚن نا قرآنس منٛز تہِ اللہ تعالیٰ، "ولكل أمة جعلنا منسكا ليذكروا اسم الله"۔ ہر اُمتس خٲطرٕ تھٲو اَسہِ قربٲنی، ہر اُمتس خٲطرٕ تھٲو قربٲنی۔ یتھ اُمتس تہٕ سابق اُمتن ٲس فرق یِژٕے، تِم ٲسۍ قربٲنی کران، تتھ اوس آسمان پٮ۪ٹھ نار وسان، یتھ زالہِ ہے نار، سُہ قربٲنی گٔیے قبوٗل۔ تِم ہٮ۪کہٕ ہن نہٕ قربٲنی پانس استعمال کٔرِتھ کینٛہہ۔ یتھ اُمتس چھُ بجر، اسہِ خٲطرٕ چھُ جواز، اسہِ خٲطرٕ چھُ حُکُم، یہِ چھُ برکت وول ماز، برکت وول ماز، یہِ قربٲنی ہُنٛد ماز کھیٚیِو۔ اتھ گژھِ نہٕ کٕہٕنۍ تہِ پریشٲنی، تکلیف تہِ ٲسِن، لیکن ثواب کی نیت سے کھائے، برکت کی نیت کھیٚیِن، کٕہٕنۍ تکلیف کرِ نہٕ۔ تکلیف گژھِ تَمے ساتہٕ پٲدٕ، ییٚلہِ عیٖذ دۄہ کٲجِس عام ماز آسہِ کھیوٚمُت، پتہٕ قربٲنی ماز پٮ۪ٹھ کھیٚیہِ، تیٚلہِ گژھِ جنگ پٲدٕ۔ اس لیے قربٲنی دۄہ چھُ گۄڈٕنِچ عمل، مسنوٗن عمل، نماز پٔرِو سُلہِ سُلہِ، نماز پٔرِو سُلہِ سُلہِ۔ اَمہِ پتہٕ کٔرِو شروٗعات۔ عیٖذ نماز پرنہٕ خٲطرٕ ییٚلہِ گژھو، کانٛہہ چیٖز مہٕ کٔرِو تناوُل۔ کٲشِر پٲٹھۍ ٲسۍ برونٛہہ وَنان، روزدر بِہِو۔ روزدر بیٚہنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ، مگر معنوی اعتبار وَنو أسۍ، یعنی عیٖد نمازِ تہِ گژھِ نہٕ کانٛہہ چیٖز تناوُل کَرُن کینٛہہ۔ عیٖد نماز پٔرِتھ گۄڈٕ گژھِ کَرٕنۍ قۄربٲنی، شروٗعات گژھِ کَرٕنۍ اَمے مازٕ سۭتۍ۔ اَسہِ چھِ نماز تاخیٖرَس منٛز آسان، ییٚلہِ پوٗرٕ کٔشیٖرِ پٮ۪ٹھ نظر ترٛاوو، پتہٕ قۄربٲنی چھِ 9 بجے، 10 بجے، 11 بجے، ییٚلہِ گٔے سُہ ماز چھُ تاخیٖرَس منٛز واتان۔ اس لیے اَمیُک طریٖقہ کار بناوُن، پنُن عادت بناوُن، سُلہِ سُلہِ نماز، سُلہِ سُلہِ قۄربٲنی اور شروٗعات کَرٕنۍ اَمے ماز سۭتۍ۔ یہِ چھُ برکت وول ماز، برکت وول ماز۔ اور کوٗشِش تھاوٕنۍ پانس کھٮ۪نہٕ برونٛٹھ گوٚژھ ہمسایس واتُن، غربان واتُن، مساکیٖنن واتُن، محتاجن واتُن، تتھ محلس منٛز سوزُن ماز، یتھ محلس منٛز نانہِ پھلیُک کمے حساب آسہِ، کمے آسہِ، یعنی غربت آسہِ۔ گوٚو ییٚتہِ یِم پسماندگان آسن، یِم پسماندگ آسن، غربتس منٛز آسن، تِہُنٛد چھُ زیادٕ خیال تھاوُن یتھ موقعس منٛز۔ أسۍ چھِ سوزان ماز پننٮ۪ن ہمساین، رشتہٕ دارن ہُنٛد اور سرمایہ دار تہِ سوزان۔ نتیجہٕ چھِ گژھان، ییٚلہِ زیادٕ ماز چھُ واتان، پتہٕ پٮ۪وان دٲرِتھ ژھٕنُن۔ یُس اَمیُک اصلی مستحق چھُ آسان، تٔمِس تام چھُنہٕ ماز واتان، پتہٕ سُہ آسان ترسان، سُہ ترسان نانہِ پھلہِ دارِ، مگر خۄجہِ حضرات چھِ ژھٕنان پتہٕ ترٛٲوِتھ ترٛٲوِتھ۔ اس لیے یتھ موقعس پٮ۪ٹھ تِہُنٛد خصوٗصی خیال تھاوُن، غربان، محتاجن، مساکیٖنن تام نانہِ پھوٚل واتناوُن۔ گویا یہِ چھُ قرب، بنٛدٕ اَمہِ عملہِ ذٔریعہٕ قرب حٲصِل کران۔ بیٚیہِ کیٛاہ چھُ بیٛاکھ چیٖز اَمہِ عملہِ ذٔریعہٕ حٲصِل گژھان؟ اَمہِ عملہِ ذٔریعہٕ چھُ حٲصِل گژھان تقویٰ۔ قرآن ونان، "لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقویٰ منکم۔" قربٲنی ہُنٛد ماز یہِ ما رۄب کھٮ۪وان تہٕ رۄبس نِش واتان، جانور سُنٛد خوٗن ما رۄبس نِش واتان؟ خوٗن چھُ گنٛدٕ نالہِ مٔنٛزۍ پٮ۪وان اور قربٲنی ہُنٛد ماز چھِ أسۍ پانس کھٮ۪وان۔ لیکن اکھ چیٖز چھُ رۄب وٕچھان، اکھ چیٖز چھُ رۄب وٕچھان، أمۍ سٕنٛدِس دِلٕچ حالت ہیت کیٛاہ ٲس؟ أمۍ یہِ جانور کوٚر قربان تہٕ کیٛازِ کوٚرُن قربان؟ اگر تقویٰ اوس، خدا خوف اوس، مےٚ ہسا گوٚژھ اَمہِ عملہِ ذٔریعہٕ قرب حٲصِل گژھُن، تقویٰ حٲصِل گژھُن۔ یہِ چھُ سٮ۪ٹھاہ عظیٖم عمل، ییٚمہِ ذٔریعہٕ اِنسانَس تقویٰ حٲصِل گژھِ۔ گویا قربٲنی چھُ اکھ عمل، ییٚمہِ ذٔریعہٕ اِنسانَس تقویٰ حٲصِل گژھِ، تقویٰ حٲصِل گژھِ۔ یِتھے کٔنۍ چھُ نبی پاک حدیث منٛز آو بیان کرنہٕ، حضرت انس کران روایت، نبی کریم سمو کٔرۍ کبشین املحین اقرنین، دو مینڈھے اللہ کے رسول نے قربان کیے۔ تم ہسا ٲسۍ املحین، خوٗبصوٗرت تہِ کروس مانا، چِت کبرا تہِ کروس مانا، کٲشِر پٲٹھۍ ونوس ڈبہٕ ہٲرۍ ٲسۍ تِم، ڈبہٕ ہٲرۍ ٲسۍ تِم۔ اقرنین، تم ہسا ٲسۍ ہینٛگہٕ وٲلۍ۔ یُس ڈبہٕ ہور جانور آسہِ، پتہٕ ہینٛگ آسنَس، سُہ چھُ واریاہ خوش شکیل باسان، تٔمِس چھُ واریاہ خوٗبصوٗرتی باسان۔ اللہ اکبر، اقرنین املحین، ذبحہما بیدہ وسمیٰ وکبر، پننہِ مبارک اتھٕ سۭتۍ کٔر قربٲنی جناب رسول اکرم۔ اللہ۔ گوٚو ییٚتہِ نیرِ بیٛاکھ مسلہٕ، پننہِ اتھٕ سۭتۍ قربان کرُن ساروی کھۄتہٕ بہتریٖن عمل، ساروی کھۄتہٕ افضل عمل۔ اگر جانور یی پننہِ اتھٕ سۭتۍ ذبح کرنہٕ، مگر تربیت چھِ رٹٕنۍ ضروٗری، ہیٚچھُن چھُ ضروٗری، ہیٚچھُن چھُ ضروٗری۔ اتھ خٲطرٕ گژھِ آسُن ہتھیار تہِ، اتھ خٲطرٕ گژھِ آسُن سامان تہِ، اور بیٚیہِ ہمت کرٕنۍ۔ یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ، ییٚلہِ انسان ہمت کرِ، ہیٚچھنٕچ کوٗشش کرِ، یِمو نہٕ کوٚرمُت اوس، تِم تہِ چھِ پتہٕ ذبح کران۔ آسان عمل۔ اتھ موقعس پٮ۪ٹھ حض ہیوٚت گۄڈٕنیتھ ناو جناب رسول اکرم سُنٛد، سمیٰ و کبر۔ اللہ تعالیٰ سٕنٛز بڑٲیی تہِ کٔرٕکھ بیان، اللہ تعالیٰ سُنٛد ناو تہِ ہیوٚتُکھ، بیٚیہِ پوٚرُکھ تکبیر۔ راوی حدیث کران بیان، قال رأیتہ واضعا قدمہ علی سفاحہا۔ مےٚ ہسا وُچھ ٹٲٹھِس نبی سُنٛد مبارک کھۄر، پایہِ مبارک، پایہِ مبارک اوس جانور سٕنٛدِس بۄچلِس پٮ۪ٹھ، أتی ہسا ٲسۍ کران قربان جناب رسول اکرم۔ رأیتہ واضعا قدمہ علی سفاحہا۔ پننہِ اتھٕ سۭتۍ قربان کرُن، امہِ ساتہٕ اللہ تعالیٰ سُنٛد ناو نیُن۔ یِتھے کٔنۍ چھُ اکھ حدیث مبارک حضرت جابر رضی اللہ تعالیٰ عنہ روایت کران۔ قال: ذبح النبي صلى الله عليه وسلم يوم الذبح كبشين أقرنين أملحين موجوعين، ذبحهما بيده، ذبحهما بيده، پننہِ مبارک اتھٕ سۭتۍ۔ یتھ حدیث پاکس منٛز آو بیان کرنہٕ، دپان، حضرت سمو کٔرۍ زٕ مینڈھا قربان، زٕ مینڈھا قربان، اور یِم ہسا ٲسۍ ہینٛگہٕ وٲلۍ تہِ، خوٗبصوٗرت تہِ ٲسۍ۔ بیٚیہِ یتھ حدیث پاکس منٛز بیٛاکھ صفت بیان کرنہٕ، موجوعین، یِم ہسا ٲسۍ بالہٕ جانور۔ ییٚتہِ نیرِ بیٛاکھ مسلہٕ، کینٛہہ حضرات پرٛژھان، بالہٕ جانور گژھِ حض قربان؟ گویا بال جانور تہِ گژھِ قربان۔ کیازِ آنحضرت صلی اللہ علیہ وسلمو کوٚر بال جانور تہِ قربان، اُمتس خٲطرٕ تھووُکھ تھٲوِتھ۔ بیٚیہِ آو تحقیٖقس منٛز لبنہٕ، مٲہِر ونان، دپان أمۍ سٕنٛدِس مازس چھِ زیادٕ لذت آسان۔ یُس بال جانور آسہِ، أمِس جانور سٕنٛز قربٲنی کٔر جناب رسول اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ ہسا کوٚرُکھ أمۍ ساتہٕ، "إني وجهت وجهي للذي فطر السماوات والأرض على ملة إبراهيم حنيفا وما أنا من المشركين، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين، لا شريك له وبذلك أمرت وأنا من المسلمين، اللهم منك ولك، بسم الله، الله أكبر۔" بیٛاکھ روایت اکھ چھِ یِتھَے کٔنۍ اَمے مفہوٗمٕچ، "ذبحهما بيده وسمى وكبر، قال اللهم هذا عني وعمن لم يضح من أمتي۔" بیٚیہِ ہسا کوٚر اَمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم، بہٕ ہسا چھُس قربان پننہِ طرفہٕ کران، بیٚیہِ چھُس بہٕ تٔمِس اُمتی سٕنٛدِ طرفہٕ کران قربان، یُس نہٕ قربٲنی ہیٚکہِ کٔرِتھ۔ بیٚکِس جایہِ وننہٕ، "وعن محمد وآل محمد ومن أمة محمد، وسمى وكبر، بسم الله والله أكبر۔" گوٚو پننہِ عیال کہِ طرفہٕ تہِ، پننہِ ذات گۄڈٕ پننہِ ذات کہِ طرفہٕ، پننہِ عیال کہِ طرفہٕ، پننہِ اُمت کہِ طرفہٕ، لیکن غریٖب سُنٛد تہِ تھوو خیال، تٔمِس فرد سُنٛد تہِ تھوو خیال یُس نہٕ قربٲنی ہیٚکہِ کٔرِتھ۔ تہٕ وَنان اکھ بوٚڑ عٲلِم اوس، تٔمۍ ہسا وُچھ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ جانور قربان کران، جانور قربان کران، مگر أمِس ہسا پیوٚو پانس پٮ۪ٹھ مسلہٕ، دوٚپُن، "بہٕ تہِ کرٕ ہا قربان، مےٚ نِش چھِنہٕ ییٖژ وُسعت کِہیٖنۍ۔" بہرحال، دوٚپُس، "یا اللہ، بہٕ کرٕ ہا چانہِ خٲطرٕ قربٲنی، جانور کرٕ ہا قربان، لیکن مےٚ نِش چھِنہٕ ییٖژ وُسعت کِہیٖنۍ۔" أمۍ ہسا تھوٚو پنٕنۍ اوٚنٛگٕج ییٚتہِ ہِرِس پٮ۪ٹھ، أتھۍ سۭتۍ ہسا گوٚو یہِ بے ہوش، پیوٚو پتھ کُن۔ بہرحال، تھوٚد تُلِتھ، أمۍ سُنٛد روح اوس گوٚمُت پرواز۔ أمۍ سٕنٛزِ گردنہِ پٮ۪ٹھ اوس نیٖج لکیٖر اکھ قٲیِم گٔمٕژ، نیٖج لکیٖر اکھ قٲیِم گٔمٕژ۔ گوٚو اللہ تعالیٰ نیوٗ یہِ اتھ حالس منٛز، دوٚپنس، "ژٕ گوٚو قربان میانہِ رضا خٲطرٕ۔" یِم تہِ چھِ عاشقیٖن آسان، عاشقیٖن آسان، خصوٗصاً یِم رچھن وٲلۍ چھِ آسان جانورس، پتہٕ ییٚلہِ تِم ذبح چھِ کران، وُچھُن گژھِ تیوٗت محبت، وُچھُن گژھِ تِم کِتھ کٔنۍ چھِ پننہِ محبتُک اظہار کران، تِمن کۭژاہ لطافت چھِ یِوان۔ اَکہِ طرفہٕ چھُکھ آسان یہِ ٹوٹھ جانور قربان کرُن۔ مےٚ وُچھ أکِس جایہِ ودن باکھ ژٔج نیٖرِتھ 10 بٲژن۔ ییٚلہِ جانور ذبح کوٚرُکھ، اَکے ساتہٕ ژٔج باکھ نیٖرِتھ، دوٚپ، أسۍ ہسا چھِ یہِ جانور کران قربان۔ یہِ چھُ ٹوٹھ، اَتھ چھِ الگٕے لذت اکھ، یُس پانہٕ اِنسان رچھِ، ییٚمِس پانہٕ لول بَرِ، ییٚمِس پانہٕ کھیٛایہِ چایہِ اور اَمہِ خٲطرٕ تیار کرِ، پتہٕ کرِ قربان، اَتھ الگ اکھ چاشنی اکھ، اَتھ الگ اکھ مزٕ اکھ۔ یِتھے کٔنۍ چھِ اکھ حدیث مبارک حضرت براء بن عازب رضی اللہ تعالیٰ عنہ روایت کران، سئل ماذا ينتقى من الضحايا۔ دپان ٹٲٹھِس پیغمبرس آو پرٛژھنہٕ، کُس جانور کرو نہٕ قربان کینٛہہ؟ کُس جانور گژھِ نہٕ قربان کینٛہہ؟ اَمہِ پتہٕ حض کوٚر اشارٕ جناب رسول اکرم صلی اللہ علیہ وسلم۔ کیٛاہ اشارٕ کوٚرُن؟ فأشار بيده فقال أربع، ژور جانور۔ گۄڈٕنیُک فرمووُکھ، الأرجح البين ضلعها، لوٚنٛگ جانور، لوٚنٛگ جانور، یہِ گژھِ نہٕ قربان، أمِس گژھِ نہٕ لوٚنٛگُس آسُن۔ والعوراء البين عورها، کوٗن جانور، نابینا جانور، یس نہٕ أچھن ہُنٛد گاش آسہِ کینٛہہ، سُہ تہِ گژھِ نہٕ قربان۔ والمريضة البين مرضها، واریاہ بیمار جانور، بیمارِ دار جانور، سُہ تہِ گژھِ نہٕ قربان۔ یِتھے کٔنۍ فرموو، والعجفاء التي لا تنقي، سُہ جانور ییٚمِس أڈجن ہٕنٛز وَس آسہِ گٔمٕژ ختم، تہٕ کمزور، لاغر جانور، کمزور جانور، سُہ تہِ گژھِ نہٕ قربان۔ گوٚو یُس جانور أسۍ قربان کرو، یہِ گژھِ آسُن کیٛاہ؟ أمِس گژھِ نہٕ کانٛہہ نُقُص آسُن، أمِس گژھِ نہٕ کانٛہہ عٲب آسُن۔ عٲب دار جانور کرو نہٕ قربان۔ گوٚو یہِ گژھِ آسُن بہتریٖن، بہتریٖن کوالٹی ہُنٛد جانور، یہِ گژھِ خوٗبصوٗرت جانور آسُن، سُے کرون قربان۔ بہرحال، خوٗبصوٗرت چھُ اَنوَر گژھان۔ بیٚکِس حدیث منٛز فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، "لا تذبحوا إلا مسنة"، مُسِنہ جانور کٔرۍزیون قربان۔ "إلا أن يعسر عليكم فتذبحوا جذعة من الضأن"۔ تُہۍ فرموو کہِ مُسِنہ ژھانٛڈنَس منٛز مُشکِلات گژھن، تیٚلہِ ٲسۍزیو کران جذع جانور سٕنٛز قۄربٲنی۔ مُسِنہ جانور کُس جانور گوٚو؟ مُسِنہ جانور چھِ حضرات فقہا کران بیان، دپان اوٗنٹ جنسہٕ منٛز گوٚو مُسِنہ سُہ جانور ییٚمِس 5 ؤری آسن مُکمل گٔمٕتۍ۔ 5 ؤری آسن مُکمل گٔمٕتۍ، شیٚیمِس منٛز آسٮ۪س قدم۔ چاروٲے منٛز گوٚو، اَمہِ جنسُک گوٚو مُسِنہ سُہ جانور ییٚمِس 2 ؤری آسن مُکمل گٔمٕتۍ، ترٛیٚیمِس منٛز آسٮ۪س کھۄر۔ اور ژھاوٕلۍ مۄنٛگُر، اَمہِ جنسُک گوٚو مُسِنہ سُہ ییٚمِس 1 ؤری مُکمل آسہِ گوٚمُت، دوٚیمِس منٛز آسٮ۪س کھۄر ترٛوومُت۔ کَٹھ جنسہٕ منٛز گوٚو مُسِنہ، کَٹھ تہِ گژھِ آسُن ویسے وٲرۍ سُنٛد۔ البتہ حضرات فقہا کران مسلہٕ بیان، اگر ہسا کَٹھ 6 رٮ۪تن ہُنٛد تہِ آسہِ، مگر کھیٚلِس منٛز ترٛٲوِتھ آسہِ باسان سُہ تہِ وٲرۍ سُنٛد کَٹھ، تیٚلہِ گژھِ سُہ کَٹھ تہِ قۄربان یُس 6 رٮ۪تن ہُنٛد کَٹھ آسہِ۔ ورنہ کَٹھ تہِ گژھِ آسُن برابر وٲرۍ سُنٛد۔ تہٕ خلاصہ کلام، اوٗنٹ گژھِ آسُن مُکمل 5 وُہُر، 5 ؤری گژھِ آسُن پتھ کُن گٔمٕتۍ۔ چاروٲے گژھِ آسُن برابر 2 وُہُر گوٚمُت، 2 وُہُر مُکمل گوٚمُت۔ اَمہِ پتہٕ گژھِ آسُن أمۍ ترٛیٚیمِس منٛز قدم ترٛوومُت۔ گویا 2 ؤری تہٕ 1 دۄہ، سُے گژھِ قۄربان۔ ژھاوُل ٲسِن یا مۄنٛگُر ٲسِن، اَمہِ جنسُک گژھِ آسُن مُکمل وٲرۍ سُنٛد۔ 1 ؤری گژھِ آسُن أمۍ پتھ کُن ترٛوومُت، دوٚیمِس منٛز گژھِ آسُن أمۍ قدم ترٛوومُت۔ گوٚو سُے گژھِ قۄربان۔ کَٹھ تہِ گژھِ آسُن وٲرۍ سُنٛد، البتہ اَتھ منٛز آیہِ اَکھ چھوٗٹ دِنہٕ، اگر 6 رٮ۪تن ہُنٛد تہِ آسہِ، مگر رٔچھِتھ آسہِ، اَصٕل ہیتَس منٛز آسہِ، تہٕ وٲرۍ سٕنٛدٮ۪ن کَٹن سۭتۍ ترٛٲوِتھ، کھیٚلِس منٛز ترٛٲوِتھ گژھِ نہٕ پہچان کینٛہہ، کھیٚلِس منٛز ترٛٲوِتھ آسہِ باسان وٲرۍ سُنٛد، تیٚلہِ لگہِ سُہ کَٹھ تہِ قۄربان، اگر سُہ 6 رٮ۪تن ہُنٛد آسہِ، مگر رٔچھِتھ آسہِ۔ وۄنۍ زن آسہِ سُہ چاروٲے، یہِ حظ چھُ زبردست۔ أکۍ شخص ووٚن، مےٚ حظ نی لَپ رٔٹِتھ، اگر حظ بیٚیہِ تھاوان، یہِ حظ اَنہِ سورُے گان وٲلِتھ۔ یہِ حظ چھُ بَڑٕ رٔچھِتھ جانور، مگر چھُ وُنہِ 16 رٮ۪تن ہُنٛد۔ شریعت وَنٮ۪س نہ، یہِ گژھِ نہٕ قۄربان۔ اگرچہِ رٔچھِتھ تہِ چھِ، یہِ ٲسِن برابر یِمن 20 رٮ۪تن ہُنٛد تہِ، توتہِ گژھِ نہٕ قۄربان۔ اَتھ خٲطرٕ چھِ اَکھ وٲنٛس مُتعین آمٕژ کرنہٕ، یہِ گژھِ آسُن 2 وُہُر مُکمل۔ 2 ؤرین گژھِ نہٕ اَکھ دۄہ تہِ آسُن کم کینٛہہ۔ پتہٕ چھِ مسلہٕ قۄربٲنی۔ اَمہِ خٲطرٕ دیُت اصوٗل اکھ جناب رسول اکرم صلی اللہ علیہ وسلم۔ سُہ اصوٗل گوٚو یہِ، یعنی عیٖد نماز پٔرِتھ شہرس منٛز، ٹاونس منٛز، علاقس منٛز گژھِ گژھٕنۍ أکی جایہِ نماز، أکی جایہِ گٔے نماز، اَمہِ پتہٕ ہٮ۪کن باقٕے حضرات قۄربٲنی کٔرِتھ۔ لیکن أتھۍ آو وننہٕ، بہتر گوٚو گۄڈٕ عیٖد نماز ادا کرٕنۍ، عیٖد نماز ادا کٔرِتھ قۄربٲنی کرٕنۍ۔ حدیث منٛز آو یہِ تہِ بیان کرنہٕ، اگر کٲنٛسہِ عیٖد نماز پرنے قۄربٲنی کٔر، أمۍ حظ کوٚر اکھ عام جانور اکھ ذبح، انسانُک قۄربٲنی منٛز گژھِ نہٕ یہِ شُمار کینٛہہ۔ یہِ چھُ متفق علیہ روایت۔ گویا قۄربٲنی منٛز گژھِ سُے جانور شٲمِل حال یُس عیٖد نماز کٔرِتھ ادا یی۔ یِتھے کٔنۍ أکِس موقعس پٮ۪ٹھ فرموو نبی پاک صلی اللہ علیہ وسلم، میانہِ خٲطرٕ أنِو اکھ جانور اکھ، أمر بکبشین أقرنین یطأ فی سواد ویبرک فی سواد۔ اور یِتھے کٔنۍ اتھ حدیث پاکس منٛز آیہِ کینٛہہ خصلت بیان کرنہٕ۔ حضورو فرموو، میانہِ خٲطرٕ أنِو سُہ مینڈا، سُہ مینڈا جو چلتا ہو سیاہی میں، بیٹھتا ہو سیاہی میں، وینظر فی سواد، دیکھتا ہو سیاہی میں۔ حضرات فقہاء کرامو کوٚر حدیث پاکُک مطلب بیان۔ یعنی آنٛ حضرت صٲبن ہٕنٛدِ فرمانُک مطلب اوس یہِ، أمِس گژھِ یٔڈ ہُنٛد بۄنِم حصہٕ آسُن کرٛہُن، أمِس گژھن یِتھے کٔنۍ زنٛگہٕ آسنہِ کرٛہِنۍ، سُے جانور أنۍزیو۔ بیٚیہِ ہسا وینظر فی سواد، سیاہی میں دیکھتا ہو، یعنی أمِس ہسا گژھِ آسُن کلس دٔچھِنۍ تہٕ کھووٕرۍ کرٛہنیٛار سان رنٛگ۔ دپان یُتھ جانور ییٚلہِ پیش آو کرنہٕ، حضرت صٲبن فرموو، "هلمي المدية"، ثم قال، "اشحذيها بحجر"۔ امہِ پتہٕ ہسا فرموو حضرت عائشہ، ژٕ ان سرٛاکھ، سرٛاکھ ان، "هلمي المدية"۔ پتہٕ حض فرموو، ثم قال، "اشحذيها بحجر"، یہِ کٔرِو کنہِ پٮ۪ٹھ تیز، یہِ بنٲیِو تیز۔ ثم أخذها وأخذ الكبش فأضجعه ثم ذبحه وقال بسم الله والله أكبر۔ امہِ پتہٕ حض رٔٹٕکھ سرٛاکھ تہِ، جانورس تہِ کٔرٕکھ تھپھ اور امہِ پتہٕ کوٚرُکھ قربان۔ پتہٕ حض کوٚرُکھ بسم الله والله، بسم الله الله أكبر یا بسم الله والله أكبر۔ دُشوے صوٗرتہٕ، چاہے اللہ اکبر کٔرِتھ یا واللہ اکبر کٔرِتھ۔ ییٚتہِ چھُ اکھ مسلہٕ حدیث پاک سۭتۍ بیان گژھان۔ سُہ گوٚو یِتھ کٔنۍ، جانور یُس نِمون، یہِ رٹون آرام سان۔ پتھر پاونہٕ وِزِ گژھِ نہٕ أمِس زیادٕ اِزا تہِ واتُن۔ أڑۍ چھِ یکدم ٹاس کٔرِتھ برٛکھ کڑان، نہ، أمِس گوٚژھ نہٕ اِزا واتُن۔ یہِ چھُ مُقدس جانور، أمۍ سٕنٛز شان چھِ تھٔز۔ اللہ، یُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ قربان گژھِ۔ اس لیے ذبح سے پہلے یہِ کھیٚیِوُن، چیٚیِوُن، ترٛیش، أمۍ سُنٛد نظام بنٲیِو بہتریٖن، کھٮ۪ن چٮ۪نُک نظام بنٲیِو بہتریٖن۔ أمِس گژھِ نہٕ کُنہِ اعتبار تکلیف واتُن۔ ییٚمہِ ساتہٕ پتھر پٲیِو، کم سے کم اکھ زنٛگ گٔژھ یَلہٕ روزٕنۍ۔ سُہ چھُ بہتر اگر برٛونٛہِم زنٛگ یَلہٕ روزِ، ترٛےٚ زنٛگ بنٛد گژھن، اکھ زنٛگ وایہِ، تَمہِ سۭتۍ نیرِ أمۍ سُنٛد خوٗن۔ اللہ تعالیٰ یُس یہِ نظام چھُ اَسہِ تھوٚومُت، ذبح کرنُک نظام۔ غٲر مسلم ونان، دپان، تُہۍ چھِو تکلیف کران جانورس، تکلیف کران جانورس، تُہۍ چھِو أمِس سرٛاکھ لایان۔ لیکن اطبا حضرات ونان، سرٛاکھ واینہٕ سۭتۍ چھُ أمِس کانٛہہ تکلیف گژھان۔ یِتھ کٔنۍ أسۍ تیٖر، مطلب، انسانس پٮ۪ٹھ پھِرو، یِتھے کٔنۍ چھِ أمِس سرٛاکھ تہِ یِہوٚے باسان ذبح کرُن۔ مگر تکلیف چھُ أمِس تَمہِ ساتہٕ گژھان، ییٚلہِ کسٲے پوٗچ زیادتی کرِ۔ کتھ منٛز؟ تِم چھِ فوراً أمِس ییٚلہِ ذبح کوٚرُکھ، سرٛاکھ واتناوان ٲخرس تام۔ تَمہِ ساتہٕ چھِ گژھان جانورس تکلیف۔ یُس سُہ ٲخری سُہ وَس چھُ آسان، تتھ تامَتھ ییٚلہِ تتھ سۭتۍ ییٚلہِ سرٛاکھ ٹچ کرِ، گوٚو أمِس چھِ تکلیف اَمہِ سۭتۍ گژھان۔ حُکُم چھُ أمِس ییٚمہِ ساتہٕ ذبح گوٚو، ژور رگ چھِ آسان یِم۔ اکھ رگ گٔے نرٕ کھرا، ییٚمہِ ذٔریعہٕ جانور شاہ چھِ نِوان۔ بیٛاکھ رگ گٔے ییٚمہِ ذٔریعہٕ کھٮ۪وان چٮ۪وان۔ بیٚیہِ چھِ شاہ رگ زٕ، شاہ رگ زٕ، تِمو رگو ذٔریعہٕ چھُ خوٗن پکان۔ فقہا کران بیان، دپان یِم ژوٚشوَے رگ گژھن جانورس ژھٮ۪نہِ۔ ژوٚشوَے رگ گژھن جانورس ژھٮ۪نہِ۔ وۄنۍ اگر ترٛیٚیہِ تہِ کُنہِ موقعس پٮ۪ٹھ ژھٮ۪نہِ، دپان توتہِ گٔے جانور ہلاک۔ اگر ترٛیٚیو ژورو منٛز زٕے رگ ژھٮ۪نہِ، زٕ رگ روز ژھٮ۪ننے، دپان جانور روٗد نہٕ صحیح حالتس منٛز تیٚلہِ۔ اَمیُک چھُ خیال تھاوُن۔ وۄنۍ یُس أمِس یہِ نظام چھُ اَسہِ بنوومُت ذبح کرنُک، أمِس چھُنہٕ اَمہِ ساتہٕ پَے لگان کینٛہہ۔ ییٚلہِ خوٗن اَصٕل پٲٹھۍ نیرِ، اَصٕل پٲٹھۍ موٗومٮ۪نٛٹ بنٛد گژھِ، ٲخرس پٮ۪ٹھ گژھِ پتہٕ تَمہِ جایہِ سرٛاکھ لایِنۍ، تاکہِ أمِس گژھِ نہٕ اِزا، أمِس گژھِ نہٕ کُنہِ قٕسمُک تکلیف۔ گویا قربٲنی ہٕنٛدۍ دۄہ ساروِیو کھۄتہٕ بہتریٖن عمل، ساروِیو کھۄتہٕ پسندیدہ عمل رۄب سٕنٛدِس بارگاہس منٛز، من إهراق الدم، جانور سُنٛد خوٗن بہاوُن، جانور ذبح کرُن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ جانور ذبح کرُن۔ جانور ذبح کرُن۔ اوے فرموو نا نبی پاک صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ فرموو، من وجد سعة، ییٚمِس شخصس وُسعت آسہِ، ییٚمِس شخصس طاقت آسہِ، پتہٕ کرِ نہٕ قربٲنی کینٛہہ، سخت وعید وُچھِو۔ فلا يقربن مصلانا، سُہ گژھِ نہٕ عیٖد گاہس نزدیٖک یُن تیٚلہِ۔ یُس نہٕ خۄداے سٕنٛدِ رضا خٲطرٕ جانور سُنٛد، اوے چھُنہ حضرت بوٚڑ اکھ عٲلِم مولانا مودودی علیہ رحمہ بیان کران، دپان، یُس شخص نہٕ زکوٰۃ دی پننِس مالس کینٛہہ، صاحبِ نصاب آسہِ، اللہ تعالیٰ ہن آسٮ۪س مال دیُتمُت، پتہٕ دی نہٕ پننِس مالس زکوٰۃ کینٛہہ، حُکُم آسہِ رۄب سُنٛد پھُٹراوان، دپان، یہِ چھُنہٕ قطعاً یتھ لایق، یہِ کیٛاہ ہٮ۪کون مُسلمانن ہٕنٛدِس صفس منٛز تھٲوِتھ؟ گوٚو خۄداے سٕنٛدِ رضا خٲطرٕ یُس نہٕ جانور سُنٛد خوٗن بہایہِ کینٛہہ، یہِ کُس عمل کرِ اَمہِ پتہٕ خۄداے سٕنٛدِ رضا خٲطرٕ؟ گوٚو پسندیدہ عمل، پسندیدہ عمل، ٹٲٹھ عمل، رۄب سٕنٛدِس بارگاہس منٛز قربٲنی ہٕنٛدِ دۄہ جانور ذبح کرُن۔ پسندیدہ عمل۔ من إهراق، فطيبوا بها نفسا۔ ٲخرس پٮ۪ٹھ فرموو نبی پاک صلی اللہ علیہ وسلمو، خوشی خوشی کٔرۍزیو یہِ عمل، خوشی خوشی کٔرۍزیو یہِ عمل، قربٲنی ہٕنٛز عمل۔ اتھ چھُ اجر سٮ۪ٹھاہ، اتھ چھُ ثواب سٮ۪ٹھاہ، اتھ چھِ نیکی سٮ۪ٹھاہ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز قرب حٲصِل کرنُک ذٔریعہٕ اکھ، ییٚمہِ ذٔریعہٕ بندس قرب حٲصِل گژھِ، ییٚمہِ ذٔریعہٕ بندس تقویٰ حٲصِل گژھِ، تقویٰ حٲصِل گژھِ۔ آز کل چھِ أسۍ قیٖت ہٮ۪وان، قیٖت ہٮ۪وان۔ بہٕ ہٮ۪مہٕ سُہ 5 لچھ رۄپیہِ قرض، مےٚ کھسہِ حظ قربٲنی؟ مُفتی وَنٮ۪س، نہ، ژےٚ کھسی نہٕ قربٲنی کِہیٖنۍ، کیٛازِ ژےٚ چھی 5 لچھ رۄپیہِ قرض۔ اگر خۄدایَن سوال کوٚرنَس، 5 لچھ رۄپیہِ، 10 لچھ رۄپیہِ تُلِتھ ژےٚ پننہِ مکان خٲطرٕ، پننہِ دُکان خٲطرٕ، پننہِ کاربار خٲطرٕ تُلِتھ ژےٚ یہِ، وۄنۍ زَن تُلو خۄداے سٕنٛدِ رضا خٲطرٕ رۄپیَس 5000، رۄپیَس 7000، 6000 تُلو تہِ کَرون کَٹھ قۄربان۔ ییٚتہِ یوٗت قرض، تَتہِ کیٛاہ مسلہٕ چھُ؟ البتہ قرضہٕ تہِ ہٮ۪کو تُلِتھ، قرضہٕ تہِ ہٮ۪کو، پتہٕ ہٮ۪کو جانور ذبح کٔرِتھ، مگر خیال چھُ اَکُے تھاوُن، سُہ گژھِ نہٕ پتہٕ تڑپاوٕنۍ کینٛہہ، سُہ گژھو نہٕ پتہٕ تڑپاوٕنۍ کینٛہہ۔ ییٚمِس اللہ تعالیٰ ہن وُسعت آسہِ دِژمٕژ، اللہ تعالیٰ ہن چھُ مُلٲزِم بنوومُت، رۄپیَس 30,000، رۄپیَس 40,000، رۄپیَس 60,000، رۄپیَس 80,000 چھِ اِنکم أمِس یِوان یہِ مٲلیت۔ اَدٕ فی الحال چھُس نہٕ موجوٗد کِہیٖنۍ، ترن وول چھُ، اُمید چھِ، أمِس پزِ وقتہٕ وِزِ اگر قرضہٕ تہِ پیٚیہِ کرُن، لیکن قربٲنی ہٕنٛز عمل، قربٲنی ہٕنٛز عمل۔ یتھ دورس منٛز اگر أسۍ وٕچھو، شریعت چھِ ونان یہِ کھسہِ تٔمۍ سٕے یُس صاحبِ نصاب آسہِ، یُس صاحبِ نصاب آسہِ۔ وۄنۍ صاحبِ نصاب گوٚو، تمیُک أزیُک قۭمتھ چھُ قریب قریب 44,000 رۄپیہِ۔ وۄنۍ شریعت چھِ ونان ییٚمِس قرضہٕ نکھٕ وٲلِتھ یوٗت رقم بچان آسہِ، 44,000 رۄپیہِ، أمِس کھسہِ قربٲنی قرضہٕ نکھٕ وٲلِتھ۔ سُہ چھُنہٕ کانٛہہ۔ وۄنۍ چھُ بیٛاکھ مسلہٕ، اگر نہٕ یوٗت رقم موجوٗد چھُس کینٛہہ، لیکن أمۍ سٕنٛز مٲلیت وٕچھو، بستر 10 ما چھِ تُلِتھ، کملہٕ 10 ما چھِ تُلِتھ، گرُک زٲیِد سامان، ترٛام ما چھِ تُلِتھ، بانہٕ ما چھِ تُلِتھ، یِم نہٕ استعمالسٕے منٛز چھِ یِوان، تِمن چیٖزن لگہِ حساب۔ اگر تِم چیٖز نصابس برابر واتن، شریعت ونٮ۪س تیٚلہِ تہِ کھسہِ قربٲنی۔ آزیُک دور، سُہ چھُنہٕ کانٛہہ شخص یَس نہٕ قربٲنی کھسہِ۔ آز چھُ لۄکُٹ بچہِ تہِ چندس 20,000 موبایل تھاوان، 30,000 موبایل تھاوان، 50,000 موبایل تھاوان، لیکن قربٲنی ہٕنٛز عمل ییٚتہِ چھُنہٕ وۄنۍ ضروٗری کینٛہہ أسۍ اَنو یِکوَٹَے بیک وقت 35,000 ہُنٛد جانور، نہ، ضروٗری چھُنہٕ کینٛہہ۔ أسۍ ہٮ۪کو گرٕ ژور رٔلِتھ یِکوَٹَے اَنو اکھ جانور، أسۍ ہٮ۪کو ستھ نفر رٔلِتھ ستھ حصہٕ کرو تقسیٖم۔ محلس منٛز آسن گرٕ زٕ، گرٕ ترٛےٚ، اِکوَٹے کرو قربان، تتھ منٛز گژھِ آسٲنی۔ وۄنۍ اگر یہِ تہِ مُشکل گژھِ بوٚڑ جانور، تیٚلہِ ہٮ۪کو لۄکُٹ کٹبر تہِ أنِتھ، یُس 6000 تہِ گژھِ، 7000 تہِ گژھِ، پتہٕ یوٗت زٲیِد آسہِ، امہِ علاوٕ تہِ گژھِ، لیکن بہرحال قربٲنی چھِ کرٕنۍ۔ وۄنۍ اگر نہٕ بالکلٕے انسانس چلی کینٛہہ، تیٚلہِ چھُ پتہٕ بیٛاکھ صوٗرت، دارالعلومس منٛز پنُن ناو لیکھناوُن۔ تِم تہِ چھِ ستھ حصہٕ رلاوان، ستن حصن رلٲوِتھ چھِ تِم اکھ جانور انان، پتہٕ کران قربان۔ لیکن سُہ گوٚو تٔمِس، ییٚمِس مُشکل گژھِ، گرس منٛز آسہِ نہٕ سنٛز بٲگراونُک، تقسیٖم کرنُک، یا یۄس اتھ آسہِ، امیُک آسہِ فُقدان، لہذا تیٚلہِ ہیٚکہِ سُہ صوٗرت نیٖرِتھ۔ لیکن بہتر حالت چھُ پننہِ اتھٕ سۭتۍ جانور قربان کرُن، پانہٕ بٲگراوُن۔ یہِ چھُ ساروِیو کھۄتہٕ پسندیدہ عمل۔ معاذ صٲب ونان، اکھ حصہٕ رٔٹۍزیو پانس، اکھ حصہٕ تھٲیزیو ہمساین تہٕ رشتہٕ دارن، بیٛاکھ حصہٕ تھٲیزیو کمن خٲطرٕ؟ فقراہن، محتاجن، مساکینن۔ مےٚ ووٚن شروٗعس منٛز، أسۍ چھِ نانہِ پوٗر ہم سرمایہ دار سوزان سرمایہ دار سٕنٛدِس گرس منٛز۔ اتھ منٛز چھِ زیادٕ کل آز کل ہورٕ ہورٕ چلان، فلٲنۍ چھُ سوٗزمُت، تِمن تہِ سوزو۔ لیکن یِم نادار چھِ آسان، یِم کمزور حالتس منٛز چھِ آسان، تِم چھِ آسان نانہِ پھلہِ دادِ ترسان۔ تِہُنٛد چھُ یتھ موقعس پٮ۪ٹھ خیال تھاوُن۔ عام حالتس منٛز چھِ دَنہِ پھوٚل گژھِ آسنُے عام دۄہن منٛز، لیکن اتھ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ گوٚژھ یہِ واتُن خصوٗصی غریٖبس تام۔ یہِ چھُنہٕ کانٛہہ ضروٗری ترٛےٚ حصہٕ کرٕنۍ، چھُنہٕ کانٛہہ فرض تہٕ وٲجِب کینٛہہ۔ پانس یوٗت استعمالس لگہِ، تیوٗت ہیٚکہِ رٔٹِتھ۔ اگر کُنہِ ساتہٕ پنٕنۍ فیملی واریاہ زیادٕ آسہِ، بٔڑ فیملی آسہِ، کٹبر کوٚرُن قۄربان، یہِ ہیٚکہِ پانے تہِ کٹبر پننِسٕے عیالس سۭتۍ تھٲوِتھ، تتھ تہِ چھنہٕ کانٛہہ دِقت کینٛہہ۔ مگر شروٗعس منٛز گژھِ نہٕ یہِ نیت آسٕنۍ کِنہٕ بہٕ ہسا کرٕ قۄربان تہٕ ماز کھٮ۪مہٕ پانسٕے۔ ییٚمِس یِژھ وُسعت آسہِ، لیکن بٲگراوُن، محتاج سُنٛد، غریٖب سُنٛد یتھ موقعس پٮ۪ٹھ خیال تھاوُن، خصوٗصی خیال تھاوُن۔ بیٚیہِ تہِ ٲسۍ مےٚ کینٛہہ حدیث مبارک، چوٗنٛکہِ وقت گوٚو اختتام۔ اتھ کرو انشاءاللہ بیٚیہِ کُنہِ موقعس پٮ۪ٹھ وضاحت۔ اللہ دِیِن رُت وننُک توفیق، رُتِس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ یِم چھِ